أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين الصلاة والسلام على رسوله الأمين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد دروس اللغة العربية لغير الناطقين بها الجزء الأول ونحن وصلنا إلى أين وصلنا رقم صفة اذكروا رقم صفة بالعربية اذكروا رقم صفة ها اثنان والب اثنان اثنان واربعون الحمدللہ پتھ کن پہ اس کس لیسن ست لیسن سپدے اس ٹھیک آج اس انشاء اللہ تعالیٰ پڑھن الدرس الثامن ما معنی الدرس الثامن ایٹھ لیسن احسنت اس یہ ایٹھم لیسن چھنا اس پڑھن ات من اس صاحب کتابن بیان کورمت مے ون تہ پتمی پھر تہ ایٹھ لیسن ات من پتمی یم قواعد چھنا تم دہران آمت ات من کھانا نو تیت قاعدہ کی ٹھیک چھا اس لیے کرو اس انشاء اللہ جلدی کوشش سپدان کس پر عبارت تہ مز فیضان پریا بسم اللہ تاجی کس کہ ون کا ٹھیک کرو ات ترکیب ستی یہ پورا اس یہ پڑھن اس گو تھی وچان یت من تھوڑا ڈفرنٹ چیز اخ یس درسس من تھوڑا تھی وچا ہنا ڈفرنٹ مثال کے طور پر اس وچو پتم گوڑ اس وچ پتھ کن مثال حاضہ رجلن حاضہ کیا اس ہاں زور زور صاحب مبتدا ٹھیک رجلن خبر مل کر الجملہ الاسمیہ ٹھیک چھا الجملۃ الاسمیہ یہ پور اس پتھ کن تھی ون تو خبر کت کن پرزن آ فی الحال امے اعتبار سمجھو اس پتہ یہ دوم خبر کت کن پرزن خبر سے وچان کہ یہ گھس آن نکیرا وہ دبو تھی نکیرا کیا فی الحال تھزو یاد نکیرا مطلب گو یت پہ یہ علامت اس تنوین نکیرا مطلب کیا گو فی الحال یہ مختصر ون یار جائے تھی بہت یت پت کن تنوین آسان یہ فی الحال اخ علامت یہ لازمی علامت حتمی علامت کہین گو نکیرا آسان الف لام برہ کن تو پت کن آسان تنوین گو رجلن کیا نکیرا اس خبر چھنا عربی زبان اندر یہ گھس آن اس نکیرا کیا گھس آن نکیرا ٹھیک مگر ام برعکس یل اس وچان یت جائے ام کیا ون ام ون حاضر رجل کیا ون حاضر رجل حاضر چھ مبتدا چھنا ایز یوجول یہ بن اس مبتدا یہ بنیا خبر پھٹ نا شرط کنڈیشن کیا یہ گھس آن الف لام ورے یہ گھس الف لام ورے آن مگر یت کھوت یت جائے الف لام اس لیے یہ روز نو شباش خبر یہ روز نو خبر کین تیل چھ کیا یہ ات چھ اس ونا بدل ات کن یمو یت جائے ون ات چھ اس ونا بدل بدل مطلب گو یہ یم سن سبسٹیوٹ کم سن حاضاؤک یہ حاضاؤک سبسٹیوٹ سمجھ ہو ترا مطلب گو حاضا تو رجل یہ اکوئی حاضا تو ار رجل اکوئی سمجھ ہو ترا کیا ون مثال کے طور پر بہ ون تھی جا ادک تور
मूसा जा जा अदुक्तूर अदुक्तूर मूसा गौर करजो इस जा ना अमुक मानी गो आना इस पर्न अस ब्रो कुन आना आव हसे अदुक्तूर डॉक्टर मूसा डॉक्टर मूसा हसे आव दुक्तूर क्या सब्जेक्ट कम ना ये करा ये मूसा क्या इस अमस बदल अम सुन सबस्टिट्यूट मगर दुक्तूर ना ये मूसा ते दुक्तूर ते तो समझ बदल क्या आ गो बदल या ना ना एक्स्ट्रा इनफॉर्मेशन हेको वन एक्स्ट्रा इनफॉर्मेशन मगर हकीकत एक्स्ट्रा इनफॉर्मेशन कि तम सुन सबस्टिट्यूट आ कम एतबार एग्जाम्पल दियो अंग्रेजी पे ना मे तुर मगर समझ सो गो अलग मसल सो गई क्वालिटी सह क्वालिटी तुम क्या नाउन तुम अस टीचर या ब्या बिहत तुम वो फ्रेजल नाउन यह फ्रेजल नाउन अत वन फ्रेजल नाउन कह सुबुल जुमला सुबुल जुमला फ्रेजल ये फ्रेजल मान मुताबिक तुर समझ हाजा अर रजुल हाजा तह ये इशार अमस कुन ग रजुल तह ठीक बहुत गो آ سہ یہ سہ دس بوائے وچ گو ونو مثال اردو پہ اردو پہ تر سمجھ ونو یہ ایک آدمی ہے یہ ایک آدمی ہے یت کیا کرو ترجم یہ آدمی ڈفرنس بٹوین یہ اشار کر یہ اشار کر مگر کامن یہ ایک آدمی ہے سان مطلب ام سنس خصوصیت آئی بیان کرنا مگر یہ ونان حاضر رجل یہ آدمی یہ بنان پٹیکیولر یہ ان مز فرق کت مز یت مز تو یت مز ٹھیک مگر اگر اس ون آس نا عمومی طور تیل کرو ات کن کلام اگر اس کان پٹیکیولر نا بناون تیل کرو ات کن کلام گو سہ بن مگر تس پھر خبر یہ اینلسس کرو نا یل تھی کھانا پٹیکیولر بنو نا سہ بن خبر سہ سی سبسٹیوٹ بنان تس پھر تک ونان عربی پہ بدل اور اس ام برہم نفر آس نا یت سہ تھی آس یہ ترو تھی انشاء اللہ وار وار سمجھ یعنی ام کت کن پانے سیم آ مطلب گو اگر یہ آس نا مذکر یہ تس مذکر اگر یہ معرفہ آس یہ معرفہ اگر یہ نکیر آس یہ نکیر مثال کے طور پر یہ برابر آ سیم ٹھیک ہے اور یت یہ پہ بیا ناؤ دس مبدل منہو کیا دن ناؤ ٹرم تھو یاد ٹرم تھو یاد ات کیا ونان مبدل منہو مبدل منہو مطلب کیا گو جس کے بدلے آیا ہے ایک لفظ جس کے بدلے لایا گیا ہے اس کا بدل جس کے بدلے لایا گیا ہے اس کا بدل تک ونان مبدل منہو بدل مبدل منہو ٹھیک اور اس یت ہو آسا نا یہ فریز آسان اکہ حساب یہ فریزی کیا مش کمپلیٹ سینس دن اس حاضر رجل کیا ہوت مز تور سمجھ یہ ایک آدمی ہے مکلو یہ ون حاضر رجل یہ آدمی کیا ات خبر تھی الگ بیان کریں ات کن صاحب کتاب لیچنا خبر ہو کیا ان گئی غلطی پرنس مز تاجر ان باسا شاید یہ مضافر نہ یہ خبر اور خبر سے مرفو ٹھیک گو ات کیا ونمو حاضر رجلو تاجرن حاضر رجلو گو تاجر بن ام سنس خبر یعنی اصل چھ یت جائے اس جملن ہن فارمیشن چھ نا یہ دو کھو دو وہ بڑا ام تھانو نا تو اے بی سی ڈی سی پیٹ حاضر ولدن حاضر خالدن نا
یہ دہ کھو دہ بڑاؤن وہ گو صاحب کتاب چھو تھی وار وار آپراو مزید چیز امہ خطر چھو میاد تیار میاد آس تمہ سی تیار یہ محنت آس کرمس پتمس یمن ست شین لیسنن یا ستن لیسنن تمہ گھس یہ ڈائجسٹ یم پتم آس اتھے کن ایزی نمت لائکلی آس نمت تمس گھس نی ڈائجسٹ ازیک درس ہاں سہ الگ تت ون تھی یہ ایک انجینئر آدمی ہے یہ ایک انجینئر آدمی ہے تت میں بنو پٹیکولر تھی تھی ون کیا ون سیم سیم برابر برابر آ برابر وقف روکھن اچھا مل کر کیا بن وی ات پہ یہ بن کن آ ات بن جملے اسمیہ ات لکھو تھی بن کن الجملہ الاسمیہ تھی بزن پرواہ کہ ات ایگزامپل ان بار بار کیا بن کن وہ پکو تھی بیاکھ کیا ونان یہ وذلک الرجل وذلک سری پھو تیل کیا مزہ یوان وذلک الرجل ہاں طبیب ذلک الرجل طبیب سیم چھا ذلک کیا بن مبتدا الرجل کیا چھ خبر ونو تھی اسی کالس خبر شنگت چھو تھی الرجل چھا خبر روزدری ہند اثر زیادہ پانس الرجل کیا چھ بدل خبر خاطر کنڈیشن سہ گھس نکیرا آن الفلام ورائی الفلام ورائی یتھ ہے الفلام آمت گو یہ بن کیا بدل ہوتھ کیا لکھو پتہ بیاکھ نو مبدل من ہو مبدل یتھ مز کس بدل یتھ یس مز موسا بدل مبدل من ہو کس دکتور دکتور ٹھیک پکو حظ تمہ پتہ کیا ون طبیبن کیا بنس خبر جملہ اسمیہ پتہ کیا بنہ حرف عطف آمت کنجکشن ماتوف کت ست ماتوف الحاظ ٹھیک پتہ ونان اسم تاجری سری پڑھو و اسم طبیبی یہ و اسم وسمت لمازا حمزہ تل وصل حمزہ وصل کیا کام کر سہ حمز وصل رت یہ رت انسان رت کیا یہ رلانچ کر کتا ظلم انسان سہ ٹٹنچ کر یہ رلانچ کر وسمت طبیبی سعی خبر سعی دون وسمت طبیبی آ تگ وقت ترکیب کریں کن نہ مشکل چھا کن آسان چھا کن مشکل چھ پکو تمہ پتہ ونان ہاذ البیت للتاجر وذلک البیت احسنت ہاذا بیت بدل کن خبر بدل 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 حرف جر تاجری اسم مجرور مل کر شبل جملہ بن وکینس خبر ٹھیک چھا پتہ بن جملے اسمیہ وذلک البیت للطبیب ات گھس یہ ترکیب پتہ ون زوس ماتوف علی ہاذا تمہ پتہ ونان بیت التاجری شبش امام المسجد و بیت الطبیب خلف تہ چھو ضرب پوٚرمت امام خلف تحت وراء فوق پوٚرمت ضرب پوٚروا تھوڑا پوٚرو پیٹھ پیٹھ اصل پٲٹھۍ پوٚرو نہٕ وٕنۍ کینٛہہ تیٚلہِ پروا تیار چھُوا روزِو تیٚلہِ تیار آ یتھ درسس منٛز چھُ اسہِ پرُن ظرف تو سب سے پہلے لفظ ظرف ظرف کیا گوٚو أسۍ وٕچھو لِٹرلی میٖنِنٛگ تہِ اَتھ لِنٛگوِسٹِک تمہِ پَتہٕ وٕچھو اِصطلاحی تہِ گۄڈٕ وٕچھو لُغوی لُغوی طور کَتھ چھِ وَنان ظرف یعنی برتن برتن یا ؤنۍتوس لِفافا لِفافا اینولپ اینولپس چھِ وَنان عربی زبانہِ اَندَر ظرف کیٛاہ چھِ وَنان ظرف
ٹھیک یہ گو لغوی طور ہاں اصطلاحی طور کیا ش... ہاں اصطلاحی ونان ہر وہ اسم فی الحال اردو پٹھی ہر وہ اسم جو جو زمان یا مکان زمان یا مکان کو ظاہر کریں یعنی سہ اسم یس زہ چیز کر ظاہر کس چیز ما مانا زمان بل فی الغا انچلیزیا ٹائم و مکان پلیس یس زہ چیز کر ظاہر یا تہ کر شباش ٹائم ظاہر یا تہ کر پلیس ظاہر ات چیز ونان ظرف اس امچ ڈیفینیشن چھنا امہ اعتبار نیران ات زہ شاخ و امہ اعتبار نیران ات تلس کتھ کن نیرنس مکان کے اعتبار زمان کے اعتبار ات نیرن و زہ شاخ شباش گونچ قسم نمو اس یپ تت تھو اس نا ظرف مکان گڈس مکان کرو مقدم اس ظرف ساری پڑھو مکان دویم ظرف زمان اخ قسم چھ یعنی تم ظرف یم اس ٹائم مکان بتلاوان چھ پلیس بتلاوان چھ اور اخ قسم چھ سہ یس اس وقت بتلاوان چھ فہم تم ٹھیک و دمو اس امثلہ ما مانا امثلہ مثال یعنی تمن ہز مثال دمو اس و ٹھیک تو ات خاطر لگہ مے کرسی تھوڑا ضرورت پکو حظ گۄڈنیتھ لیکھو أسۍ یتھ منٛز کیاہ کیاہ چھُ یِوان مثال کے طور پر امامہ یِتھے کٔنی یتھ منٛز خلف یِتھے کٔنی یتھ منٛز وراء یِتھے کٔنی یتھ منٛز تحت یِتھے کٔنی یتھ منٛز فوق فوق یِتھے کٔنی یتھ منٛز اِندا ٹھیٖک چھا اِندا یِتھے کٔنی یتھ منٛز یعنی بعد یِتھے کٔنی یتھ منٛز مع یِمن ہٕنٛز تعداد چھِ واریاہ زیادٕ یِمن ہٕنٛز تعداد چھِ واریاہ زیادٕ فی الحال گٔے ییٖتیٛاہ ہنا کٲفی اماماس کٔرِو تُہۍ بہٕ لیکھنہٕ اردوٗ ترجمہٕ کینٛہہ تُہۍ لیکھنٲیِو انگریزی وول وٲڈ یُس تتہِ چھِ گژھان ایڈوٲرب آف پلیس استعمال آ اماما کیاہ گوٚو اِن فرنٛٹ یعنی یتھ أسۍ اردوٗ پٲٹھۍ کیاہ چھِ ونان آگے سامنے کٲشِر پٲٹھۍ کیاہ چھِس ونان برونٛہہ کَنۍ گوٚو اماما اِمامَس کیازِ یِہے لفظ آمُت اِختیار کرنہٕ کیازِ کہِ سُہ چھُ ساروی کھۄتہٕ برونٛہہ کَنۍ یِوان تھاونہٕ گوٚو اماما کیاہ گوٚو سامنے آگے تمہِ پتہٕ چھِ خلفا تہٕ وراء سیم میٖنِنٛگ نفس المانا عربی پٲٹھۍ نفس المانا کیاہ گوٚو سیم میٖنِنٛگ یِم چھِ نفس المانا کیاہ گوٚو بِہایِنٛڈ ؤنِوُس بیٚیہِ کیاہ ووٚنُس بیگ ہیٚکو سا ؤنِتھ بِہایِنٛڈ لفظ چھِ زیادٕ بہتر لفظ مُنٲسِب لفظ گوٚو بِہایِنٛڈ گوٚو یہِ تَتہِ ٹھیٖک چھا یِم زٕ خلفا وراء تمہِ پتہٕ چھِ تحتا تحتا کیاہ گوٚو آ تحتا گوٚو اردوٗ کٲشِر پٲٹھۍ کیاہ ووٚنُس تل کٔنۍ خلفاہس کیاہ وَنو کٲشِر پٲٹھۍ پتہٕ کَنۍ ٹھیٖک فوقا کیاہ گوٚو اوپر پٮ۪ٹھ نہٕ کینٛہہ اوپر اوپر ٹھیٖک چھا اتھ کیاہ وَنو ایبو بیٚیہِ کیاہ وَنوس کٲشِر پٲٹھۍ ہیٚرِ کَنۍ اِندا کیاہ گوٚو سات اِندا کیاہ گوٚو قریٖب اِندا کیاہ گوٚو وقت اتھ چھِ ترٛےٚ ترجُن سات قریٖب وقت سات قریٖب تہٕ وقت ٹھیٖک چھا اِندا بعدا کیاہ گوٚو آفٹر آفٹر ٹھیٖک مع کیاہ گوٚو سات مع کیاہ گوٚو سات بہرحال یِم چھِ اَسہِ کینٛہہ ضروٗف یَتھ جایہِ کیاہ چھِ ظرفُک جمع ضروٗف یِم چھِ اَسہِ یَتھ جایہِ کہِ ضروٗف یِم کیاہ بتلاوان چھِ اَسہِ پلیس کیاہ چھِ بتلاوان پلیس ٹھیٖک یہِ ہنا توٚروُ تۄہہِ سمجھ دوٚیِم چیٖز وٕچھ اَسہِ اَمِکۍ روٗلٕز تھاوٕنۍ تۄہہِ یاد یعنی اَتھ سۭتۍ کٕم کٕم روٗل چھِ اَسہِ وابستہٕ گۄڈنیُک روٗل یِم چھِ ایز اے مُضاف گژھان استعمال کیاہ چھِ گژھان استعمال ایز اے مُضاف اِن کے پیٖچھے والا جو اِسم ہوگا سُہ کیاہ آسہِ تیٚلہِ مُضاف اِلے ٹھیٖک چھا دوٚیِم چیٖز یِم چھِ آسان مبنی کیاہ چھِ آسان
مگر مبنی چھ آسام فتحس پٹھ فتح فتح مطلب گو امن وچھو تہ ہر ایکس پتکن زبر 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 اکثر ضرب چھ اتھی اکثر ضرب کی ہیکن اور یور ایسیت مگر اکثر وچھو تہ امام خلف تحت ورا فوق اند بعد مع اکثرن چھ یہ ٹھیک گیز چیز تھو یاد تریم چیز چھ ام چھ آسام منصوب کیا چھ آسام منصوب کیا گو تمچ سائن کیا چھ زبر امن وچھو تہ ہر ایکس پتکن زبر ٹھیک چھا کلیئر گوا یوتاہ ہنا اچھا پت رود اس زمان ول یہ پرون اس مجبوری کیا چھ یل نہ صاحب کتابن پرنو بہ کیاز پرنو ٹھیک چھا اس لیے اس تراون پن پان مشقت اس اندر کیا شریعت کیا ونان المشقت تجلب التیسیر مشقت لاتی ہے کھینچ کر آسانی کو ٹھیک چھا شریعت اس مچ مزاج مشقت چھ تھوت تلن اور اس کیا کور اس مشقت شریعت سے اندر پکو وہ لکھو اس امچ ایگزامپل یم سد اس سب سمجھ تر گڈنچ ایگزامپل لکھو اس مثال کے طور پر بورڈچ مثال لکھو اس بورڈ بورڈس کیا ونان زور صاحب بون وہ اردو پٹ تت بنائیو تت بنائیو تھی عربی بورڈ طالب علم کے سامنے ہیں ظہر صاحب کر کوشش تو کرو پن نفسن من کوشش الفلام میس اسبورۃ امام طالب گو طلاب کم ون امس یا یپر خبر آسمنی وہائی طلاب کمیک جمع طلا خود کیا دیو زبر زیر کیا دیو یت طلا یہ آسان مضاف یہ کیا آسان طلاب اسبورۃ امام الطلاب بورڈ طالب علموں کے سامنے ہیں وش تہم منیب یہ ون کہ بورڈ استاد کے پیچھے ہیں استاد کے پیچھے ہیں ونو بس اکوئی لفظ چینج کرن باقی تی نہ زو لفظ چینج کریں یم زو لفظ ون حظ اسبورۃ خلفہ ال مدری مضاف الی المدرسی اسبورۃ خلف المدرسی بورڈ استاد کے پیچھے ہیں سمجھ تروا فہم تم وچھ یہ زور صاحب یہ لکھنہ بہ کی یہ ونو تھی زبان سی ٹھیک چھا شفاوی طور ونو تھی یہ کیا ات کیا ونان اس ما ہی ما حاضی ہی تگیو نہ کی ونو پن لفظ حاضی ڈسٹر ڈسٹر چھ ونان ممحاتن ممحاتن کیا یہ وہ ون اس فیضان صاحب بنو جملہ المحات گڈنت گو المحات مگر تمو من کر وڈ استعمال بنو جملہ شباش نت پہ یت پہ ون المحات یہ گو بورڈ یہ کیا ونان مکتب وچھو تھی ظرف یمو من ان کھانا یہ شوبہ اتجہ ہاں تحت مش المحات فوق المکتبی یعنی ڈسٹر ڈسٹر میز کے اوپر ہے ڈسٹر میز کے اوپر ہیں یوتاہ گو کلیئر بی کان لفظ بنو اس کت پہ بنو اس وہ تحت آس پہ مثال قلم چھ یہ کیا قلم مصیب صاحب بنائے بات تحت تل مکتب تحت تل مکتب ماشاء اللہ تروا سمجھ تھی تمہ پتہ چھ یپر بیاکھ بیگ بیگس چھ ونان عربی پہ محفظہ تن محفظہ
اور محفظاس پہ بنایا جملہ وکینس کس تھی محترم المحفظۃ چنی یہ مز کا لفظ تحت المکتبی یعنی میز کے نیچے ہیں گو یہ گو کلیئر اس انشاء اللہ گو نا سمجھ تو تھی آ پکو تھی وہ پنس درسس کن کیا ونان یہ ونان بیت تاجری امام المسجد یعنی تاجر کا گھر مسجد کے سامنے ہیں مسجد کے سامنے ہیں کرو ترکیبات بھائی تو کیا بن مبتدا پتہ کیا بن سکے ون سب ون مضاف تہ ون ہاں نیو مز کم ون مضاف تہ ون کیاز بن مضاف کیس مضافس کم رول چھ اس پرمت وداؤٹ الف لام وداؤٹ تنوین ات چھ نہ تنوین چھ نہ وہ یہ مضاف بنا پتہ مضاف الی کس چھس تاجر چھ ات مضاف الیش ٹھیک امامہ کیا بن آ یہ ظرف مکان پتہ کیا بن تھپ کرو تہ کس کریک ثلن یہ نی یہ سمجھن حس ون کیا یہ جملہ بیت تاجری امام المسجد بس یوت اس کرن بیت ونو تہ یہ سا مبتدا ہاں تمہ پتہ کیا کلام کرو سری مضاف تاجر کیا بن مضافن الی امامہ کیاہ تہ ون یہ ظرف زمانن افن مکانن ظرف مکانن پتہ کیاہ بن کیاہ بن یہ بن شبہ الجملہ شبہ الجملہ ونمو مےٚ تمہِ دۄہ تۄہہِ کہِ شبہ الجملہ چھِ زٕ آسان یا تہِ چھِ جار مجرور نتہٕ چھِ یہِ تٔمۍ سُنٛد دوٚیِم بوے ور بوے ٹھیٖک چھا یِمن چھا پانہٕ ؤنۍ رلہٕ ہُہ شبہ الجملہ چھا ییٚمِس شبہ الجملہ سۭتۍ رلہٕ کۭتیاہ ڈِفرنٛٹ چھِ یِم گوٚو یہِ تہِ چھِ بنان شبہ ال آ شبہ الجملہ اسہِ ژھانڈُن مبتداہس خبر خبر چھِ یِہوے فیض الورب حظ ورب مگر ورب ما چھِ یہِ آ خبر کیاہ چھِ یہِ شبہ الجملہ چھِنہ خبر بنان اَسہِ اوس مُبتداہَس ژھانڈٕنۍ خبر خبر چھِ یِہوے آ پَتہٕ ؤنِو تُہۍ یِہوے چھُ وۄنۍ مُضاف آ مسجد کیاہ بَنہِ مُدافُن الی سورُے مِل کر کیاہ بَنہِ الجملت الاسمیہ پٔکِو برونٛہہ کُن تمہِ پَتہٕ وَنان وَبَے تہٕ طبیٖبِ خلف المدرسہ تہِ اور ڈاکٹر کا گَرٕ کہاں ہے مدرسے کے پیچھے سیم یِہوے ترکیٖب ٹھیٖک چھا پَتہٕ ؤنِو تُہۍ یہِ ہسا چھُ ماتوٗف ہوٚت بایتَس سۭتۍ تمہِ پَتہٕ وَنان لِمن حظ ہِ سیارتھُ لِگو حرفُ جر من گوٚو سوالیہ ہُہ یُس اَسہِ پَتھ کُن پوٚرمُت چھُ لِمن کِس کا یا کِس کی یا کِس کے لیے ٹھیٖک چھا کِس کی حظ ہِ سیارہ یہِ گاڑِ کِس کی ہیں ولیمن تِلکا اور وۄکھ کِس کی ہیں گوٚو سُہ چھُ انڈرسٹوڈ تَتہِ چھِ گٲڑی اور وۄکھ کِس کی ہیں جواب حظ ہِ سیارت الطبیبی یہ گاڑی کِس کی ہے ڈاکٹر کی ہے اور و تِلکا لِتاجری اور وہ تاجر کی ہیں ٹایم کوٚت ووت ٹایم حظ ہی کیاہ بَنہِ تُہۍ ؤنِو محترم تُہۍ ؤنِو حظ ہی کیاہ بَنہِ مُبتدا سیارہ بدل حاضی کیاہ بَنہِ پَلس تیٚلہِ نہ حاضی ہی کیاہ بَنہِ پَتہٕ بیٚیہِ مُبدل مِن ہُہ تمہِ پَتہٕ آ مِن کیاہ گوٚو مِن حظ آ اچھا اَتھ چھِ لام افن ٹھیٖک آ لِگو حرفُ جر طبیٖب کیاہ بَنیٚس پَتہٕ کیاہ بَنہِ یہِ شبہ الجملہ پَتہٕ کیاہ بَنہِ یہِ خبر سورُے مِل کر کیاہ بَنہِ و تِلکل یہِ تاجری کیاہ بَنہِ مُبتدا کَتہِ تِلکا گوٚو مُبتدا ٹھیٖک اَتھ کَتہِ بدل
اَتھ چھِ بدل محظوٗف. کیٛاہ لیکھزیوس تُہۍ؟ بدل چھِ اَتھ محظوٗف. محظوٗف سُہ چھُ آمُت گِرانہٕ, یعنی سُہ چھُ انڈرسٹوڈ, اَسہِ چھِ پاے سُہ چھُ ہُے. ٹھیٖک چھا؟ گوٚو اس لیے اَتھ جایہِ لیکھو أسۍ بۄن کَنۍ بدل چھِ اَتھ محظوٗف. ٹھیٖک, تمہِ پتہٕ لی کیٛاہ گوٚو؟ آ, تاجر کیٛاہ بنہِ؟ اسم مجرور. شبہ الجملہ متعلق بل, متعلق بل حاضی, یہِ خبر ہے, یہِ چھِنہ خبر. آ, تمہِ پتہٕ حاضی سیارت من الیابان و تلک من امریکہ, یہ گاڑی کہاں سے؟ جاپان سے. اور وہ کہاں سے؟ امریکہ سے. حاضی کیا بنہِ؟ مبتدا سیارہ بدل من, نہ نہ من گوٚو حرف جر, الیابان اسم مجرور, شب الجملہ خبر, الجملہ اسمیہ, و اطفن تلکا مبتدا من حرف جر تلکا اسم مجرور شب الجملہ خبر, اور اتھ چھِ بدل محظوٗف چھِنہ. سُہ کیٛاہ چھُ؟ سیارہ. مۄکلیا درس, تمہِ پتہٕ چھِ تمارین, اور تمارینس اندر چھُ گۄڈنیُکُے یُس یِمو سوال چھُ اوٚنمُت سُہ چھُ عجب انیل اسئلہ تل آتیہ, یہِ چھُ تۄہہِ لیکھِتھ انُن, یعنی آنے والے سوالن کا جواب لیکھیے مگر درس کے مُطابق. یہِ چھُ عربی پٲٹھۍ أتی لیکھُن تۄہہِ جواب. مِثال, من حاضر رجل و من ذالک رجل, یہِ آدمی کون ہے, وہ آدمی کون ہے, تۄہہِ چھُو لیکھُن, تۄہہِ چھُو لیکھُن حاضر رجل, نہ نہ نہ, یہِ چھُ وَنان من کون ہے, کون ہے, تۄہہِ چھُو وَنُن حاضر رجل محموٗدُن و, نہ نہ نہ, یہِ چھُنہٕ تہِ. آ, ٹھیٖک حظ چھُ تُہۍ وَنان, یہِ آدمی تاجر ہے اور وہ آدمی طبیب ہے. پتہٕ چھِ یہِ ناو پرٛژھان اسمُ تاجر, تُہۍ ؤنِو اسمُ تاجری محموٗدُن, پتہٕ ؤنِو وسمُ طبیبی سعیٖدُن. مِن اَینا سیارتُ طبیبی, ڈاکٹر کی گاڑی کہاں سے؟ تُہۍ ؤنِو سیارتُ طبیبی مِنل یابان و سیارتُ تاجری مِن امریکہ. اَینا بیتُ تاجر, بیتُ تاجری امام المسجدی, و اَینا بیتُ الطبیب, مۄکلیا یہِ أتھی سۭتی سوال. تمہِ پتہٕ چھِ اقرا وقتو, یہِ تھٲیِو تُہۍ پینڈِنٛگ, یہِ پَرو أسۍ انشاء اللہ تعالیٰ آیندہ یِم تمارین کیٛاہ چھِ, تہٕ فی الحال ترٛاو نہٕ بہٕ تۄہہِ زیادٕ بور روزدٔری منٛز کینٛہہ انشاء اللہ, تہٕ آیندہ پَرو أسۍ نیکٕسٹ لیسن ادر سُہ تاسہِ. کانٛہہ چھا کینٛہہ سوال؟ سارنٕے تورا سمجھ؟ کٔرِو یہِ ویٖڈیو بنٛد.